بسم اللہ الرحمن الرحیم۔ فَأُولَٰئِكَ هُمُ الْخَاسِرُونَ۔ وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا أُولَٰئِكَ كَالْأَنْعَامِ بَلْ هُمْ أَضَلُّ أُولَٰئِكَ هُمُ الْغَافِلُونَ۔ سورہ اعراف۔ اللہ پاک بیان کران کہِ ییٚمِس مےٚ وَتھ ہٲو، تِمے ہسا چھِ کامیاب لُکھ، تہٕ یُس مےٚ گُمراہ کوٚر، سُہ ہسا چھُ نۄقصانس منٛز۔ وۄنۍ چھُ اَتٮ۪تھ سونٛچُن کہِ اللہ تعالیٰ ہن کیٛازِ کوٚر گُمراہ؟ سُے ہوتے ونان چھُ حدیث مبارکن منٛز، یہِ چھُ 70 ماجن برابر، تہٕ اللہ تعالیٰ ہن کیٛازِ کوٚر گُمراہ وۄنۍ یہِ؟ یہِ چھُ علمِ طریٖقت، تِکیٛازِ یَتھ منٛز چھُ بدل پٲٹھۍ یِوان بیان کرنہٕ۔ یہِ چھُ سمجھُن ضروٗری، تِکیٛازِ نتہٕ چھِ نعوذ باللہ من ذالک اللہ پاکس خطا کھالان۔ تہِ گژھِ نہٕ مےٚ برداشت کینٛہہ، اگر مےٚ ہِڑِ وٲلِس تل شرٛاکھ لاگن، سُہ گژھِ مےٚ برداشت، مگر اللہ پاکس لگہِ کانٛہہ الزام، سُہ چھُنہٕ مےٚ برداشت گژھان کینٛہہ، تِکیٛازِ مےٚ پرٛزنوو یہِ، أمِس ہیوٗ مہربان چھُنہٕ کٕہٕنۍ، أمِس ہیوٗ رۄب چھُنہٕ کٕہٕنۍ، یُتھ مہربانٕے چھُنہٕ کانٛہہ، یُتھ سخی چھُنہٕ کانٛہہ، یُتھ رحیٖمٕے چھُنہٕ کانٛہہ۔ تیٚلہِ کیٛاہ چھُ وَنان خۄداوندِ کریٖم یہِ؟ دَپان، تِم ہسا چھِ نۄقصانس منٛز۔ بے شک، یِم مےٚ جہنم تہِ پٲدٕ کٔرمٕتۍ، سٮ۪ٹھاہ جِن، آدمی تہِ پٲدٕ کٔرمٕتۍ، یِمن ہسا مےٚ دِل دِژاو۔ وۄنۍ کٔر پانے اللہ تعالیٰ ہن اَتھ پھُٹ کہِ کیٛازِ ووٚن مےٚ کہِ ییٚمِس مےٚ ہدایت کوٚر، تِم چھِ کامیاب، ییٚمِس نہٕ مےٚ ہدایت کوٚر، تِم ہسا چھِ عذابس منٛز۔ کیٛازِ چھِ عذابس منٛز؟ اَتھ کٔر وۄنۍ اللہ تعالیٰ ہن پانے وضاحت۔ یہِ چھُ سمجھُن آسان قرآن، یہِ چھُنہٕ شُرۍ کتھا آسان قرآن کینٛہہ۔ دوٚپُن، مےٚ ہسا دِژاو یِمن دِل، یَتھ منٛز زن ووٚنُن، واریاہن جاین چھِ دِلس مُتعلق ؤنِتھ، سورہ یونسس منٛز، وشفاء لما فی الصدور، یہِ اوس چٲنِس دِلس، چانٮ۪ن دِلچٮ۪ن بٮ۪مارٮ۪ن اوس یہِ قرآنِ مجیٖد شفا، مگر ژےٚ پوٚرتھٕے نہٕ، ژےٚ کٔرٕتھ نہٕ تِلاوتھٕے، نہ بوٗزُتھ تہٕ نہ کٔرٕتھ تِلاوت۔ تہٕ سورہ بنی اسرائیلس منٛز تہِ ووٚنُن، یَتھ منٛز اوس مےٚ شفا تھوٚومُت قرآنِ مجیٖدس منٛز چانہِ خٲطرٕ، مومنن ہٕنٛدٮ۪ن سیٖنن ہٕنٛدِ خٲطرٕ۔ تہٕ ییٚتٮ۪تھ تہِ چھُ اللہ تعالیٰ وۄنۍ وَنان اَمی آیہِ، دَپان، مےٚ ہسا دِژاوُے ژےٚ دِل، مگر ژےٚ توٚگُے نہٕ یہِ دِلٕے استعمال کَرُن، ژٕ چھُکھ نہٕ سمجھانٕے۔ چشمہٕ تہِ دِژاے مےٚ، ژےٚ چھُے نہٕ تَگان وٕچھنُے۔ کَن دِژاے مےٚ، ژےٚ چھُے نہٕ تَگان وٕچھنُے۔ گویا تُہۍ چھِو چاروٲے، بلکہِ چاروایو کھۄتہٕ تہِ بدتر چھِو۔ بلا شک چھِو تُہۍ غفلتس منٛز۔ اللہ تعالیٰ ہس ہیوٗ مہربان چھُنہٕ کانٛہہ، نہ چھُ أمِس ہیوٗ کانٛہہ رحیٖم، نہ چھُ أمِس ہیوٗ کانٛہہ ستار پردٕ پوشی کرن وول، تہٕ نہ چھُ أمِس ہیوٗ کانٛہہ اَسہِ پرسان تُلن وول، اَسہِ نابکارن، نالایکن، تاون زدن۔ اگر نہٕ یہِ تہِ آسہِ، اَسہِ کیٛاہ بنہِ؟ اے خۄدا، یہِ سارے نظرٕ چھِ چٲنِس اَتھ رحمتس پٮ۪ٹھ، ژےٚ ورٲے چھُے نہٕ اَسہِ نِش کِہیٖنۍ۔ ییٚلہِ تہِ سون یہِ کلہٕ جُکہِ، اے پاک خۄدا، یہِ جُکِن ژےٚ برونٛٹھ کنہِ، باقٕے مہٕ جُکِن یہِ کٲنٛسہِ برونٛٹھ کنہِ۔ خۄداوندِ کریٖمہ، ییٚلہِ تہِ سٲنۍ نۄم اَتھٕ وۄتھن، تیٚلہِ ؤتھِن چٲنِس دربارس برونٛٹھ کنہِ، باقٕے مہٕ ؤتھِن کُنہِ جایہِ۔ یہِ چھُ سون التجا، یہِ چھُ سون فریاد، ژٕ چھُکھ سون فریاد رس، سانہِ محبوب برحق، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اَسہِ گۄناہ گارن، نابکارن، نالایکن متہٕ وٕچھ تہٕ سانٮ۪ن گۄناہن کُن، ژٕ وٕچھ تہٕ پننِس رحمتس کُنتھ، پننہِ رحمتہٕ سۭتۍ نِتہٕ اَسہِ مالا مال کٔرِتھ، چھل تہٕ سٲنۍ نۄم دِل، کر تہٕ سانٮ۪ن دِلن صحیح سونٛچ، صحیح سمجھ عطا۔ ژےٚ ووٚنُتھ یَتھ سوٗرس منٛز، تُہۍ چھِو نہٕ دِلٕے استعمال کران، یہِ دِل استعمال کرنُک توفیٖق تہِ کر تہٕ عطا، اے عطا کرن والہِ سانہِ خۄدایہِ۔ اَسہِ چشمو کیٛاہ چھُ صحیح وٕچھُن، تہِ تہِ چھُنہٕ اَسہِ فِکرِ تران۔ خۄداوندِ کریٖمہ، تہِ تہِ تار تہٕ فِکرِ، اَسہِ کیٛاہ چھُ چشمو وٕچھُن، یہِ ژےٚ ووٚنُتھ، تۄہہِ دِژایوٕ مےٚ چشمہٕ، تۄہہِ چھُو نہٕ وٕچھنُے تگان، کَن دِژایمو، تۄہہِ چھُو نہٕ بوزنُے تگان۔ اے خۄداوندِ کریٖمہ، میانہِ ذوالجلالہٕ، یہِ اَسہِ یِمو کَنو سۭتۍ بوزُن چھُ، تہِ کر تہٕ عطا۔ یہِ اَسہِ یِمو چشمو سۭتۍ وٕچھُن چھُ، تہِ کر تہٕ عطا۔ یہِ اَسہِ اَمہِ دِلہٕ سۭتۍ سمجھُن چھُ، تہِ کر تہٕ عطا۔ باقٕے یہِ أسۍ نٮ۪برٕ وٕچھان چھِ، یہِ چھُ اَنٮ۪ر۔ یہِ چھُ مےٚ برابر فِکرِ تران۔ میانہِ پاک خۄداے، ژےٚ کَمِچ باوَتھ چھَتھ یہِ کٔرمٕژ کہِ ژےٚ چھُے نہٕ یہِ وٕچھُن تگان، ژےٚ چھُے نہٕ بوزُن تگان، ژےٚ چھُے نہٕ سمجھُن تگان؟ تِکیٛازِ عٲرفن ہُنٛد، مولانا روم رحمتہ اللہ علیہ سُنٛد دۄیہِ خٲر چھُ، پننِس پیٖرِ کٲمِل محمد مقبوٗل بٹ صٲبُن دۄیہِ خٲر چھُ، شیخ العالم سُنٛد دۄیہِ خٲر چھُ، اَمہِ دۄیہِ خٲر چھُم فِکرِ تران برابر کہِ ژٕ کَمِچ کَتھ چھُکھ یہِ میانہِ خۄدایہِ وَنان اَتھ سورہ اعرافَس منٛز کہِ ژےٚ چھُے نہٕ وٕچھُن تَگان۔ خۄدایا، یہِ تہِ چھُنہ ژےٚ تامَتھ، اے میانہِ فریاد رس، میانہِ مٲلکہٕ۔ کر تہٕ سۄ بینٲیی عطا، کیٛاہ کم گژھِ یتھ خزانس چٲنِس؟ کر تہٕ تِم چشمہٕ عطا یِمن ہٕنٛز ژےٚ یہِ ذِکر چھتھ کٔرمٕژ۔ تہِ وٕچھنُک کر تہٕ قوت عطا، ییٚمیُک ژٕ ونان چھُکھ کہِ تۄہہِ چھُو نہٕ وٕچھُن تگان۔ تہِ بوزنُک کر تہٕ قوت عطا، یہِ اسہِ بوزُن چھُ مگر أسۍ چھِنہٕ بوٗزِتھ ہٮ۪کان تہِ کینٛہہ۔ خۄداوندِ کریٖمہ، تی بوزنُک قوت کر تہٕ اسہِ عطا۔ تہٕ سٲنِس دِلس کر تہٕ سُے سمجھ عطا، ییٚمہِ سمجھِ سۭتۍ أسۍ ژےٚ کُن پھیرو۔ یہِ ژےٚ ووٚنُتھ، فَإِذَا فَرَغْتَ فَانصَبْ وَإِلَىٰ رَبِّكَ فَارْغَب۔ کر سا محنت، پھِر سا دِل مےٚ کُن۔ اے دِل بدلاون والہِ سانہِ خۄدایہِ سٲنۍ، دِل بدلاو، متہٕ وٕچھ تہٕ سانٮ۪ن اعمالن کُن۔ خۄداوندِ کریٖمہ، وٕنکیٚنُک انسان چھُ پھسیومُت صحیح عذابس منٛز۔ ہسپتالن ہٕنٛدۍ ہسپتال چھِ بٔرۍ بٔرۍ، مگر مسجد چھنہٕ خٲلی آسان۔ خۄداوندِ کریٖمہ، کُل آیُروید ہسپتال تہِ چھِ بٔرِتھ، ییٚتہِ کُن ڈاکٹر تتہِ چھُ بٔرِتھ، مگر مسجد چھِ خٲلی۔ صووُر میڈیکل انسٹیٹیوٹ، ہڑوٕنۍ، بٔڑۍ بٔڑۍ ہسپتال بٔرِتھ، مگر مسجد چھِ خٲلی۔ کاش ہے أسۍ مسجدن منٛز آسہٕ ہا۔ ہتو پتہٕ کتہِ یی ہن یِم ہسپتال بٔرِتھ؟ واے گوٚو کیٛاہ یتھ قومس؟ پروردگار عالمیٖن، سُہ چھُ غفور رحیٖم۔ خۄدایا، پنٕنۍ رحمت ان تہٕ جوشس منٛز۔ صحیح دیٖن سمجھنُک کر تہٕ اَسہِ توفیٖق عطا۔ راہہِ مستقیٖم ہٲوٕتھ ژےٚ، مگر اتھ پٮ۪ٹھ پکنُک قوت کر تہٕ عطا، توفیٖق کر تہٕ عطا۔ اے عطا کرن والہِ سانہِ خۄدایہِ، سانہِ مٲلکہٕ، یِہوٚے چھُ چٲنِس أمِس نابکار تہٕ نالایق بندٕ سُنٛد التجا، یُس نہٕ دُمبٕر تہِ لَوِ، ییٚمِس نہٕ دُمبرِ ہُنٛد قۭمتھ تہِ چھُ سماجس منٛز۔ مگر اے میانہِ پاک خۄداے، نظر چھم سارے چٲنِس اتھ رحمتس پٮ۪ٹھ، چٲنِس اتھ عنایتس پٮ۪ٹھ۔ ژٕ چھُکھ نہٕ وٕچھان شکل و صوٗرت، ژٕ چھُکھ نہٕ وٕچھان قٲلس تہٕ کالس۔ إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم ونياتكم۔ چھُکھ نہٕ ژٕ وٕچھان شکل صوٗرت، چھُکھ نہٕ ژٕ وٕچھان سٲنۍ اعمال تہِ، صرف سٲنۍ دِل تہٕ بیٚیہِ سانہِ نیت۔ اے نیت وٕچھن والہِ سانہِ خۄدایہِ، سانٮ۪ن دِلن منٛز کر تہٕ رُت ولولہٕ پٲدٕ، آخرتُک ولولہٕ، اعلیٰ علیٖنُک ولولہٕ، عالمِ بالہُک ولولہٕ، تمیُک ولولہٕ یہِ نہٕ بہٕ بیانٕے ہٮ۪کہٕ کٔرِتھ۔ سُے لول پھِر تہٕ سانٮ۪ن دِلن منٛز۔ أسۍ تہِ یِمہٕ ہاو تتھ پننِس وطنس منٛز واپس۔ وۄنۍ چھِ أچھ ترسان۔ ییٚمہِ دُنیاہن وٲج بستَے یوت، حٲصِل درٛاو نہٕ کِہیٖنۍ۔ اے سانہِ فریاد رس خۄدایہِ، بُلاو تہٕ اَسہِ واپس تتھ پننِس وطنس منٛز۔ کوٗتاہ کال آسہِ گوٚمُت اَسہِ تتہِ آمتِس، کینٛہہ پَے چھنہٕ۔ تِم وتہٕ کر تہٕ عطا، یِمو وتو أسۍ واپس یِمہٕ ہاو۔ سُہ قوت کر تہٕ سٲنِس یتھ روحس عطا، ییٚمہِ سۭتۍ یہِ پرواز ہیٚکہِ ہا کٔرِتھ تہٕ واتہِ ہا تتھ اعلیٰ علیٖنس اندر واپس۔ یُس زن سون وطن چھُ، کوٗتاہ خوٗبصوٗرت آسہِ سُہ وطن۔ اے میانہِ پاک خۄدایہِ، أچھ چھِ ترسان وۄنۍ۔ أچھ مےٚ لوسم وٕچھان وتے، اشکُیو کرے وتھ رونُے۔ بوزٕ لچھِ نایو سۄچھ کرٛالن وونُے۔ کلام سۄچھ کرٛال رحمتہ اللہ علیہ۔ مودُر تہٕ میوٗٹھ کلام۔ پیارِ چھم نہٕ نِندٕر یِوان، یارٕ از ولو سونُے۔ رۄخے وٕچھ مےٚ مۄکھے زیبا، نوٗرِ رُخ چھُ یو اسوُنُے۔ ماہِ تابانو گاہ چھُ عالمس چونُے۔ فی امان اللہ۔